اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Respected students and my dear listeners, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ As everybody is familiar with the fact that COVID-19 has attacked the whole world and also our union territory J&K. Keeping in view this great threat, we have been asked to stay in our homes and do not come out unnecessarily. پیارے بچو، پٔتمِس کلاسس منٛز تۄہہِ پوٚرمُت we and animals also depend directly or indirectly on plants. Have you ever guessed which substance on which all these depend, which we use everywhere in maximum quantity? What is that? That is water. So, today, my dear students, our topic is water. گوٚبریو، آز چھُ مےٚ تۄہہِ برٛونٛہہ کِنۍ پرناوُن واٹر کیٛاہ گوٚو۔ As far water is concerned, everybody is familiar with this, whether one is illiterate or literate. گوٚبریو، پرٛٮ۪تھ کانٛہہ چھُ زانان آب کیٛاہ گوٚو۔ گۄڈٕنٮ۪تھ وَنہٕ بہٕ تۄہہِ گوٚبریو، وسٲیِل کیٛاہ چھِ، سورسز کیٛاہ چھِ، ییٚتہِ أسۍ آب حٲصِل کران چھِ۔ کم کم سورسز چھِ ییٚتہِ أسۍ آب حٲصِل کران چھِ؟ گوٚبریو، أسۍ چھِ آب حٲصِل کران دٔریاوو منٛز تہِ۔ We get it from rivers, we get it from lakes, we get water from streams, we get water from wells, we get water from tube wells, we get water from seas, we get water from springs. یِم چھِ گوٚبریو سورسز آف واٹر، وسٲیِل ییٚتہِ أسۍ آب حٲصِل کران چھِ۔ مگر امہِ علاوٕ تہِ چھُ اتھ اکھ مین سورس اکھ گوٚبریو، مین سورس امیُک چھُ رین۔ گوٚبریو، ناگہٕ نِش کرو أسۍ تیٚلہِ آب حٲصِل واریاہس کالس، ییٚلہِ روٗد پیٚیہِ، یا جھیٖلو نِش تہِ، یا کۄلو نِش تہِ، یا ویلو نِش تہِ۔ یہِ گژھِ تیٚلی حٲصِل زیادٕ کانٹِٹی منٛز، ییٚلہِ روٗد پیٚیہِ۔ گوٚبریو، تمیُک مطلب چھُ مےٚ وَننُک، main source is rain, which is also natural resource. گوٚو، یُس یہِ رین چھُ، یہِ چھُ نیچرل رِسورس تہِ۔ لہذا یِم سٲری سورسز چھِ تیٚلہِ زیادٕ پاسِبل، ییٚلہِ یِمن پٔتۍ کِنۍ یہِ مین سورس کٲم کرِ۔ امہِ علاوٕ یِم گٔے گوٚبریو سورسز آف واٹر۔ وۄنۍ وَنہٕ بہٕ تۄہہِ یوٗزز آف واٹر، أسۍ کَتٮ۪تھ چھِ یہِ آب استعمال کران؟ ایوری بڈی، پرٛٮ۪تھ کانٛہہ چھُ اَسہِ منٛز یہِ زانان گوٚبریو، whether he is literate or illiterate۔ گرس منٛز چھِ بٲژ 10، سارنٕے چھِ پتہ أسۍ کَتٮ۪تھ چھِ آب استعمال کران۔ مگر اکھ کتھ، اکھ گوٚو گوٚبریو ڈومیسٹک پرپز، گرن منٛز کَتٮ۪تھ چھِ أسۍ استعمال کران، بیٛاکھ گوٚو آوُٹ سایڈ دِس۔ بہٕ وَنہٕ تۄہہِ گۄڈٕ ڈومیسٹک پرپز۔ أسۍ کَتٮ۪تھ چھِ گرن منٛز آب استعمال کران؟ گوٚبریو، أسۍ چھِ کران آب استعمال مین گۄڈٕنٮ۪تھ کُکِنگ منٛز۔ پرٛٮ۪تھ کانٛہہ چیٖز گرس منٛز تیار کرنہٕ خٲطرٕ چھِ اَسہِ آبٕچ ضروٗرت۔ گوٚو کُکِنگ، بانہٕ چھلنہٕ خٲطرٕ، کلیننگ یوٗٹٮ۪نسلز، امہِ علاوٕ کُکِنگ، سوری، کلیننگ ہاؤسز۔ امہِ علاوٕ زیادٕ پہن آب یتھ منٛز اسہِ استعمال گژھان باتھنگ۔ یہِ گوٚو گوٚبریو ڈومیسٹک پرپز، گرن منٛز کتٮ۪تھ چھِ أسۍ آب استعمال کران۔ آوُٹ سایڈ دِس، امہِ علاوٕ، we use water for irrigation. أسۍ چھِ آب استعمال کران آب پٲشی خٲطرٕ، because, تِکیازِ گوٚبریو تۄہہِ اَسہِ سارنٕے چھُ پتہ، اَسہِ چھُ پننہِ زٔمیٖن منٛز پروڈکشن حٲصِل پٮ۪وان کرُن، کھٮ۪نہٕ خۄردٕ حٲصِل پٮ۪وان کرُن۔ سُہ چھُ تیٚلے پاسِبل اَسہِ ییٚتہِ when we irrigate our fields۔ گوٚو آب چھُ اتھ منٛز تہِ استعمال گژھان۔ تُہۍ وَنہٕ بہٕ دُبارٕ گوٚبریو، سُہ یی پتہٕ ٹاپک، أسۍ کٔہۍ چھِ اِرِگیٹ کران، کِمو تھرٛوٗ چھِ کران، مگر اَسہِ چھِ اِرِگیشن پٮ۪وان وٕنکیٚس، بوٗزِو تُہۍ، یُتُے یوت اَسہِ چھُ پٮ۪وان اِرِگیٹ کرُن فیٖلڈس، یُتُے یوت کینٛہہ یہِ آب چھُ اَسہِ استعمال گژھان یُتُے یوت بٔڑۍ بٔڑۍ پروجیکٹ بناونس منٛز، تاکہِ یُس اَسہِ الیکٹرسٹی پروڈیوس گژھان چھِ، یہِ چھِ گژھان اَمی آبہٕ سۭتۍ۔ مگر گوٚبریو، یِم گٔے یوٗزز آف واٹر۔ اَمہِ علاوٕ وَنہٕ بہٕ تۄہہِ، whether we get it from ponds, rivers, lakes، مگر أسۍ چھِ اکھ غلطی کران گوٚبریو، أسۍ چھِ یہِ سورُے آب پولیوٗٹ کران۔ اَسہِ پَزِ آبٕچ، واٹر پولوٗشن یُس چھُ، أسۍ آب گنٛدٕ کران، یہِ پَزِ بچاوُن۔ گۄڈٕ وَنہٕ بہٕ گوٚبریو تۄہہِ، واٹر کٔہۍ چھِ أسۍ پولیوٗٹ کران، how we make the water polluted۔ گوٚبریو، چاہے أسۍ دٔریاوُک آب نِوان، we make it polluted، أسۍ چھِ یہِ گنٛدٕ کران۔ گنٛدٕ چھِ کران أسۍ اَمہِ طریٖقہٕ گوٚبریو، أسۍ چھِ اَتھ منٛز کوڑا کرکٹ ترٛاوان، أسۍ چھِ دٔریاو کٮ۪ن بینکن پٮ۪ٹھ لیٹرن باتھ روٗم بناوان، اَمہِ سۭتۍ تہِ چھُ آب گنٛدٕ گژھان۔ اگر کانٛہہ تہِ ڈیڈ انیمل ڈیڈ گژھِ، أسۍ چھِ تُلان تھرٛوٗ کران اَتھ دٔریاوس منٛز، اَمہِ سۭتۍ چھُ یہِ آب گنٛدٕ گژھان۔ یُتُے یوت نہٕ کینٛہہ، اگر یہِ آب أسۍ کیرِ منٛز حٲصِل کران چھِ، سُہ تہِ چھِ أسۍ گنٛدٕ کران۔ أسۍ چھِ سٲنۍ مٲج بیٚنہِ کوٗر، سُہ چھِ آبہٕ کیرِس أنٛدۍ پٔکۍ بانہٕ چھلان، پَلو چھلان، ییٚمہِ سۭتۍ یہِ آب بیٚیہِ اِن گژھان چھُ أتھۍ کیرِس منٛز، اَمہِ سۭتۍ تہِ چھُ آب گنٛدٕ گژھان۔ یا اگر أسۍ کُنہِ جایہِ کانٛہہ سورس، کُنہِ گامَس یا کُنہِ کمیونٹی کانٛہہ سورس چھُ کۄل، یَتھ أسۍ گوٚبریو سٹریٖم وَنان چھِ، اَسہِ چھِ کٔرمٕژ سُہ کۄل تہِ گنٛدٕ۔ أسۍ چھِ تَمہِ کٮ۪ن بینکن پٮ۪ٹھ تہِ لیٹرِن باتھ روٗم بناوان، أسۍ چھِ تَتھ منٛز تہِ کوڑا کرکٹ ترٛاوان، أسۍ چھِ تَتھ نزدیٖک نزدیٖک تہِ یوٗرِن، پَنُن پان، أسۍ چھِ تَتھ نزدیٖک نزدیٖک تہِ پیشاب کران، which is totally, totally and totally wrong۔ اَسہِ پَزِ نہٕ تہِ گوٚبریو کَرُن کینٛہہ۔ لہذا اَسہِ پَزِ یُس یہِ سورس چھُ، اَسہِ پَزِ یہِ source by this way or that way، یوٗتاہ تہِ اَسہِ چَلہِ، یہِ پَزِ اَسہِ صاف تھاوُن۔ اَسہِ پَزِ یہِ تہِ خیال تھاوُن گوٚبریو، اَسہِ 10 کمیونٹی، کانٛہہ تہِ کمیونٹی، یا مےٚ چیٚیہِ ترٛیش، مےٚ چیٚیہِ صاف ترٛیش، یہِ گژھِ بیٚیِس تہِ صاف واتٕنۍ۔ یُس تہِ یہِ کۄل چھُ، یہِ پَزِ اَسہِ اِن اینی وے صاف تھاوٕنۍ۔ لہذا تۄہہِ چھُ میٛانہِ خٲطرٕ گوٚبریو، مےٚ چھُ تۄہہِ نصیحت کران چھُس بہٕ تۄہہِ، اَسہِ پَزِ نہٕ لیٹرین باتھ روٗم بناوٕنۍ اَمہِ کٮ۪ن بینکن پٮ۪ٹھ کینٛہہ۔ یُتُے یوت نہٕ گوٚبریو کینٛہہ، اگر أسۍ آب حٲصِل کران چھِ دۄبن منٛز تہِ، تِمن دۄبن منٛز چھِ، اَسہِ چھِ تِم بچہِ تہِ گرِ آسان، یِم چاروایَن سۭتۍ تہِ چھِ گوٚبریو گژھان۔ کُنہِ کُنہِ گاو آسہِ نِنۍ، کانٛہہ تہِ چاروٲے آسہِ نیُن، گوٚبریو سُہ چھُ چٮ۪وان تَتھ دۄبَس منٛز ترٛیش، سُہ چھُ تٔتھۍ چاروٲے سۭتۍ دَکہٕ دِوان اوٗرۍ۔ لہذا اَسہِ پَزِ نہٕ تِتہِ کَرُن کینٛہہ، اَسہِ پَزِ پانَے واٹر، آب یا کانٛہہ جگ کَڑُن تورٕ یا بالٹیٖن نیُن سۭتۍ، تَمہِ منٛز کَڑُن پانَے صاف بالٹیٖن تُلُن، چاوٕنۍ اَکہِ سایڈٕ گاو ترٛیش یا چاروٲے ترٛیش، تِکیٛازِ یہِ آب گژھِ نہٕ ناصاف کینٛہہ۔ گوٚبریو، یِم گٔے تِم، آز ووٚن مےٚ تۄہہِ کینٛژھا انسٹرکشن دِژ مےٚ، تھوڑا بہت ٹاپک، تھوڑا بہت ووٚن مےٚ تۄہہِ what is water، آب کیٛاہ گوٚو، what are the sources of water، اَمِکۍ وسٲیِل کیٛاہ چھِ، what is the main source، main source کیٛاہ چھُ، what are the uses of water، اَمِکۍ استعمال کیٛاہ چھِ۔ مگر اَمہِ علاوٕ کرٕ بہٕ گوٚبریو تۄہہِ لاسٹَس پٮ۪ٹھ اکھ نصیحت اکھ، اَسہِ پَزِ یہِ آب صاف تھاوُن، تِکیٛازِ when we save water, water will save us۔ اَمہِ علاوٕ گوٚبریو، آز چھُ سورُے ورلڈ کووِڈ-19 سۭتۍ ؤلِتھ، لہذا اَسہِ چھُ، رۄب سٕنٛدِ طرفہٕ چھُ اکھ بٮ۪مٲرۍ اکھ، بہٕ وَنہٕ یَتھ أسۍ کووِڈ-19 وَنان، ییٚمیُک اٹیک أرلِیَر آن گوٚو ڈسمبرس منٛز چینَس منٛز، وارٕ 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 گٔے یہِ سپریڈ اِن آل کنٹریز۔ لہذا سٲنِس کنٹریز منٛز تہِ، سانہِ کنٹری منٛز تہِ وٲژ یہِ گوٚبریو یہِ بٮ۪مٲرۍ، اسپیشلی وٲژ سانہِ یوٗنین ٹیریٹری J&K یَس منٛز۔ لہذا اَسہِ یِم روٗلز اینڈ ریگولیشنز چھِ گوٚبریو، یہِ اَسہِ گورنمنٹ وَنان چھُ، یہِ ہایر اتھارٹیز وَنان چھِ، اَسہِ پَزِ تٔتھۍ پٮ۪ٹھ اوبے کَرُن۔ We have to obey the rules and regulations of the higher authorities۔ تِم چھِ وَنان گوٚبریو، گرِ بِہزیو، اَسہِ پَزِ گرے بِہُن، نٮ۪بر نیٖرزیو نہٕ گرو منٛز کینٛہہ، اَسہِ پَزِ نہٕ نٮ۪بر نیرُن کینٛہہ۔ ماسہِ ییٚلہِ کانٛہہ ایمرجنسی آسہِ، ییٚلہِ کُنہِ وقتہٕ تِژھ کانٛہہ ایمرجنسی آسہِ، تیٚلہِ پَزِ گریُک کانٛہہ تہِ فرد اَسہِ گرٕ ترٛاوُن، نٮ۪بر ترٛاوُن، نیر سا ژےٚ، اَسہِ چھِ یِم چیٖز ضروٗرت، یہِ چیٖز اَن۔ مگر تَمہِ ساتہٕ تہِ پَزِ گوٚبریو تَس احتیاط کَرُن، ماسک کینٛہہ لگاوٕنۍ، گیدرِنٛگ منٛز نہٕ گژھُن کینٛہہ، دوٗر روزُن، ڈِسٹنس تھاوٕنۍ۔ لہذا یہِ کینٛژھا مےٚ چھُ وَنُن تۄہہِ، یہِ کینٛژھا اَسہِ گورنمنٹٕکۍ اِنسٹرکشن چھِ، اَسہِ پَزِ تِمن پٮ۪ٹھ اوبے کَرُن۔ اَدٕ روزو اِنشاءاللہ، اِنشاءاللہ روزو أسۍ سیف۔ Good bye.